السلام علیکم پیر صٲب۔ وعلیکم السلام، وعلیکم السلام، ٹھیٖک چھِوا؟ ہے پیر صٲب، ژٕ کیٛاہ کران ژھٹھ ژھٹھ؟ یژھان چھا گرٕ چھا خٲرٕے، پانس چھا دٲرٕے؟ اچھا، بہٕ ہسا چھُس دٔرٕے، ژٕ وَن مےٚ کیٛاہ دٔلیٖل، ژٕ کیٛاہ کرنہِ آکھ یور؟ ژٕ ما کرکھ وٕشنیر رژھ تہٕ کانٛگٕر؟ نہ، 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 تھاو وُٹھ، تھاو وُٹھ۔ کیٛازِ؟ تھاو سا وُٹھ ژٕ۔ اسا یہِ اوس مسلہٕ رژھا اکھ، توے آیاس یور۔ ہے بھاے، مسلہٕ بوزناے خٲطرٕ، وَن سا، وَن سا، اَن سا اَتھ کُن۔ یہِ ہسا ؤنۍ نا مےٚ اوس، ہے، ژٕ کیٛاہ لوگُتھ کِکہٕ دِنہِ، ہے؟ ہے، ژٕ مہ سَن اور، یہِ چھِ بدل بوٗلۍ۔ اچھا، بدل بوٗلۍ، یہِ تہِ چھا بوٗلۍ اکھ؟ آ، وَن ژٕ، وَن ژٕ، بہٕ یہِ ہسا مسلہٕ رژھا اکھ اوسُم، بہٕ شۄنٛگہِ، مےٚ چھُ واریاہ ٹایم یِتھ تہٕ بہٕ چھُس کالہٕ شۄنٛگان، صُبحن چھُس وۄتھان نارو منٛز سڑکن پٮ۪ٹھ۔ آز تہِ ووٚتھُس ییٚتہِ تُہنٛدِس گامچہِ سڑکہِ پٮ۪ٹھ۔ اتہِ کوٚرُم وۄنۍ معلوٗم، ییٚتہِ ما چھُ پیٖر کانٛہہ، آوُس تۄہہِ نِش حظ۔ اچھا، ٹھیٖک گوٚو، یہِ چھِ واریاہ گمبھیٖر سمسیا، ہاں، سمسیا کٲشِر پٲٹھۍ۔ اہن حظ، آ، سمسیا چھِ واریاہ گمبھیٖر۔ میں بولتا ہوں، ہاں؟ ژٕ کَٹھ اکھ لایے گا، ہاں؟ تہٕ بیٚیہِ زۄمبہٕ اکھ لایے گا۔ کَٹھ اکھ تہٕ زۄمبہٕ اکھ؟ آ۔ تِم چھا رچھِنۍ؟ نہ سا، گۄڈٕ ژٕ کَتھ بوز نا۔ کٲشِر پٲٹھی ؤنِو حظ، مےٚ چھُ سمجھی یِوان، بہٕ چھُس اَن پَڑھ۔ مےٚ نا کٲشُر دوٚپ مے، ہاں۔ بیٚیہِ ژٕ گٲو اکھ اَنتا، ہاں۔ بیٚیہِ ژٕ اَنتا کٲشُر مُرغا بوٚڑ اکھ۔ ہاں۔ بس، ان کو تھانا ہے گھر میں، جب میں ادھر آئے گا نا، تب کھلائے گا۔ اچھا، اچھا، ٹھیٖک گوٚو، ٹھیٖک گوٚو۔ یہِ وَن تَم اَکھ کَتھ، بہٕ نیرا تیٚلہِ، تیٚلہِ ییٖوا توٗرۍ؟ بہٕ چھُس روزان چھَوٕ پَکہٕ اَتہِ۔ آ، ژٕ اَن اَتھ یہِ کُن، بہٕ ہاوو ژےٚ۔ ژٕ روزان چھِ بَٹہٕ پٲرۍ؟ ہے، کیٛاہ سا بَٹہٕ پٲرۍ؟ تیٚلہِ کیٛاہ؟ ہے، مےٚ ہسا باسان ژٕ ٹَرٕے نہ مگر۔ یہِ حظ، بہٕ ہسا روزان ییٚتہِ بَٹہٕ نوگام۔ اچھا، ٹھیٖک۔ کوئی بات نہ، آستا۔ تہٕ ژٕ نیر تا۔ آسا بہٕ نیرٕ۔ ٹھہرو، ٹھہرو، بہٕ نظر دِتا۔ دِتا جلدی نظر، دِتا۔ صبر کر۔ نہ چھُ یہِ اردو کران، نہ چھُ یہِ کٲشُر کران، یہِ چھُ شاید گُجُر۔ ہے، ییٚمِس کیٛاہ گوٚو؟ ہے، یہِ کۄس گوٗر چھِ؟ ہے، کٲشرِ آ، پیٖر صٲبا یپٲرۍ آ۔ ہے، پیٖر صٲبا۔ ہتا گُجرے یپٲرۍ آ۔ ہتا او۔ ہتا بیوقوٗفا ہتا ما کیٛاہ یہِ کُن آو؟ ہے، ژےٚ کیٛاہ سوٗنٛچُتھ موت؟ بیوقوٗف اِنسان، کس کو موت بولا بے؟ یہِ ہسا ووٚن مےٚ، یہِ کیٛاہ اوسُکھ کران ژٕ؟ ژےٚ زن ذِکر ہے، بہٕ ہسا اوسُس ژےٚ نظر دِوان، ژےٚ ژھُنُتھ سورُے کام چوپٹ کٔرِتھ۔ بہٕ نیرٕ، تُہۍ دِیِو نظر، بہٕ درٛاس۔ مگر پونٛسہٕ تھٲے تیار۔ پونٛسہٕ ہے کوتاہ چھُے ضروٗرت؟ بہٕ دِمے رۄپیَس 150 نقدٕے، وَن سا۔ ہاں؟ 150۔ وَتھ یہِ کہِ نیر لگے گژھ خۄدایَس حوالہٕ۔ ژٕ پوٚکُکھ ماربل پٮ۪ٹھ، تٔتھۍ کھوٚتُے ژےٚ 150 کِراے۔ ژٕ کیٛاہ وَنان 150 رۄپیہِ؟ تیٚلہِ کوتاہ چھُ دیُن؟ کم سے کم کھسی ژےٚ زٔمیٖن ترٛکھ چھُے ژےٚ کم سے کم دیُن۔ ہے، بہٕ ہسا دِمہٕ 1.5 ترٛکھ چانہِ ناو، مگر بہٕ گوٚژھُس ٹھیٖک گژھُن۔ ژٕ گژھ یو ٹھیٖک، ژٕ گژھ یو ٹھیٖک۔ تُل سا، بہٕ نیرٕ۔ نیرو، نیرو، نیرو۔ تُل سا، تُل سا۔ خۄدایو، کٔتۍ تام بچوس۔ آز رٹا ہیس ریکارڈ بوزان بوزان۔ اوہ، اوہ، اوہ۔ آ، کیٛاہ وَنو، یہِ پیٖر حظ ووٚن بہٕ یہِ دۄیہِ دۄہہِ، مےٚ باسان یہِ یی نہٕ۔ مےٚ باسان یہِ تہِ اوسمُت کَرٕے۔ السلام علیکم۔ وعلیکم السلام۔ بِہِو حظ گبس پٮ۪ٹھ، گبہٕ ترٛٲیِتھ بِہِو حظ۔ 100 کِلوٗمیٖٹر دوٗرِ بوٗز مےٚ، ژٕ اوسُکھ میٛانہِ کَتھ کَران۔ اَن سا کانٛگٕر، اَن سا کانٛگٕر۔ کانٛگٕرا؟ آ، اَن سا تٔتی، اَن سا تٔتی۔ کانٛگٕر زبردست۔ تُہۍ کیٛاہ بیٛاکھ؟ آ۔ ہے، لوٚت کر سا، بہٕ ہسا دِمے نہٕ، کیٛاہ سا چھُکھ کران ژٕ؟ رَٹھ سا، رَٹھ سا۔ چاے پیالہ اکھ تہِ اَن تہٕ۔ چاے پیالہ ہا؟ نہ سا، گۄڈٕ کٔرِو کٲمہ وٲمہ کرو گۄڈٕ۔ گۄڈٕ چٮ۪مو چاے، پَتہٕ چھِ کٲمٕے کٲم، پَتہٕ چھُنہٕ اَسہِ بِہُن کینٛہہ۔ ہے، وَل سا، بہٕ ہسا اَنہٕ، ہے، کیٛاہ سا چھُکھ کران، ہے؟ تَلہ دِ چاے یوٗرۍ، رَٹھ سا، رَٹھ سا۔ اچھا، ژھوٚرُے أنۍ تھا؟ ہے، تَلہٕ سا، وۄنۍ مےٚ غریٖبَس پٮ۪ٹھ کَرِ کھا ظُلُم یوٗت ژٕ؟ وَلہٕ کینٛہہ چھُنہٕ پَرواے۔ اچھا، مال ووتا؟ مال نٮ۪برٕ کَنۍ۔ ٹھیٖک، ٹھیٖک، مےٚ وُچھ، مےٚ دوٚپ خبر کون چھُ۔ فون آوُے کٔمۍ سُنٛد تَتھ؟ اچھا، ٹھیٖک، مےٚ چھُ یہِ چَندَس۔ اِنوٲٹر وِنوٲٹر چھُوا؟ مےٚ نہ سا۔ لَگان چارٕج، ژھٕن بَلاے۔ فون تُلِو حظ أمِس۔ ہے، أمِس ہسا چھُ فون آسان تُلُن۔ آ سا ؤنِو۔ آ، بسم اللہ الرحمن الرحیم۔ اے، اے، مَس ہسا درٛاو نٮ۪بر، اے۔ اے، مَس ہسا درٛاو نٮ۪بر، تَلہٕ سا، کیٛاہ چھُکھ کران؟ اچھا، اچھا، اچھا۔ اچھا، اچھا، گوٚو ٹھیٖک، گوٚو ٹھیٖک۔ سُہ چھُ دَپان، بہٕ نِمہٕ برونٛٹھٕے پَہَن۔ ہے، کیٛاہ سا چھُ کران؟ سُہ نی مال برونٛٹھٕے پَہَن، سُہ ژَل لارِ کِنۍ۔ ہے، نیٖرِن سا۔ وَل سا۔ درٛاو، درٛاو، درٛاو کانٛہہ آواز، درٛاو، تُل سا درٛاو۔ تُل، درٛاو، ہے، کیٛاہ سا، ییٚتہِ تَگہِ ہا مےٚ تہِ یہِ کَرُن؟ ہے، یہِ چھا یی یوت آسان کَرُن، چھُ واریاہ کینٛہہ آسان کَرُن۔ تُل سا، اچھا، درٛاو، اچھا۔ درٛاو، درٛاو۔ درٛاوا؟ اَوا۔ اچھا، وۄنۍ وَن تَم اَکھ کَتھ۔ کیٛاہ؟ یہِ ہسا یہِ، وۄنۍ ما یی مےٚ پرٛابلِم کینٛہہ؟ نہ سا، وۄنۍ یی نہٕ پرٛابلِم کینٛہہ۔ اچھا، بہٕ نیرا تیٚلہِ؟ تُہۍ نیٖرِو خۄدایَس حوالہٕ۔ آ۔ صُبحن واتہٕ بہٕ توٚتُے، کاکَس تھاوٕ آز ریڈی کٔرِتھ۔ صُبحَس تام وٕچھٕ بہٕ پَنٕنۍ حالات تہِ۔ اچھا۔ صُبحَس کَرٕ بہٕ کاکَس تۄہہِ ناو حظ۔ اچھا، تُل سا۔ بہٕ نیرا، مےٚ لٔج یہِ تۭر، کانٛگٕر نِش صُبحَس تَتی واپَس۔ ہے، کینٛہہ نہ سا پَرواے، نیٖرِو حظ۔ یقیٖن تہِ ہیٚکِو کٔرِتھ۔ کیٛاہ یقیٖن؟ مےٚ پٮ۪ٹھ حظ، مےٚ پٮ۪ٹھ۔ اچھا، ٹھیٖک، بہٕ نیرٕ ہا، بسم اللہ۔ نیر سا، نیر سا۔ ژٔج مےٚ پرٛابلِم، وۄنۍ چھُنہٕ مےٚ ٹٮ۪نشَن کٕہٕنۍ تہِ۔ اوہ، اوہ، تو ییٚتیو خۄدایو رحم غٲسِل۔ ہے، گا ٹھیٖک چھُکھا؟ ہے، وَل سا، وَل سا، ٹھیٖکھٕے ہا۔ ییٚتے غٲسِل، ییٚتہِ کٕمہٕ نفر زٕ ژور ٲسۍ ہاو؟ او، زٕ ژور نا ٲسۍ، اَکُے اوس پیٖر، اوسُے سُہ چندی گامُک محمد یوسف پیٖر۔ پیٖر خبر کُس آسہِ ہا۔ اچھا، ژٕ وَن تہٕ مےٚ اَکھ کَتھ، ژےٚ کیٛاہ دٔلیٖل ٲسٕے ہاو؟ یوٗت جاے چَتھ چِنان لوٚگ مےٚ سیوٚد، مےٚ دوٚپ تُہنٛز چھِ لڑٲے۔ کیٛاہ نا لڑٲے نا لگے، ییٚتہِ ٲس مےٚ ٲس پَنٕنۍ پرٛابلِم رَژھا نا۔ وۄنۍ آیاو یہِ پیٖر، أمۍ أنۍ یہِ تیٖر جورا، دوٚپُن کیٛاہ تام بَلاے نی یہِ، یہِ ژَلہِ دوٗر۔ زوٚنٛگہٕ تہِ ما اوسُس سفید ہو؟ اہن حظ، آ، اَوا اوسَے، دیُت مےٚ سۄ اوٗرۍ، وۄنۍ کیٛاہ کَرٕ؟ تِمے مےٚ ہُمِس اَتھِ وٕچھ ہاو۔ محمد یوسف زانن نا چندی گامُک محمد یوسف پیٖر۔ ہتا سُہ ٲلوٕ ژوٗر، سُہ آیا آیا کران، سُہ ہا تِمن دِوان گرِ کوٚش، تِمن گوٚو۔ ہتا سُہ ییٚتہِ اوس آیا آیا کران۔ ہے بیٚیہِ ترٛٹھ کلس چٲنِس، ہتا سُہ چھُ ژوٗر۔ ژوٗر چھَو؟ ہتا سُہ ہا تِمن گرِ کوٚش دِوان، وَلاو کوٚش دِوان، مےٚ کرناو تہٕ پیٖر، مےٚ لوگُن پیٖر، اصلی ژوٗر، وۄنۍ ترٛاوَن نہٕ کینٛہہ۔ ہتا کیٛاہ؟ ژےٚ مےٚ یہِ لوٚٹومُت چھُ پانہٕ، وَتھ ژَل ژٕ تہِ۔ ییٚتہِ کھسی بایِک تہِ۔ دیٖتو نظر، یہِ گوٚو پیٖر أزۍ زمانُک۔ اَکہِ تہِ لٲگنَس تاونَس۔ رَتھ چَمَے رَتھ، ژٕ کر صبر۔ اوے، اوے، اوے۔ اوے، اوے، یَپٲرۍ اوے۔ ہے، ژٕ کر آکھ یور؟ کیٛاہ؟ ٹھیٖک چھِو حظ؟ ٹھیٖک، ٹھیٖک۔ ژٕ گوٚکھ ٹھیٖک نا؟ بھائی گوس ٹھیٖک، انشاءاللہ شُکُر رۄبَس کُن، بہٕ اوسُس گۄڈٕ پٮ۪ٹھ ٹھیٖک۔ اچھا۔ یہِ کٔرٕتھ ژےٚ پاگل۔ ہے، مےٚ کیٛاہ، بیٛاکھ چھُ وَنان۔ ہے، مےٚ کیٛاہ کوٚرُے؟ ہے، وۄنۍ کیٛاہ دوٚپُکھ دانن گاوَن، سُہ چھُے گرِ گانَس منٛز۔ ہے، نہ سا، سُہ نہ ہے، سُہ ہسا مےٚ پَنُن۔ ہے، کیٛاہ چھِ آسان ژٕ کران؟ ہے، بہٕ کیٛاہ کرٕ؟ ہے، بہٕ ہسا چھُس یہِ پیٖر، بہٕ کَرَے رووَن۔